أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هذا بيان للناس وهدى وموعظة للمتقين. السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده وحبيبه محمد وعلى آله وصحبه وسلم وبعد. نعم. صفات الحروف العربية التي لها ضد. يبقى إشراتي introduction من إشرات وقوس كلاس من الآزاس إن شاء الله التطبيق بإذن الله عز وجل. صفات الحروف العربية، عربي حروف نہیں صفات. الف باء جو لیس مخرج پڑ الف پٹھ یاست ہے مخرج پتہ چھ اس بہتر یہ چیز تو ذہن مس تھون کی یمن الف پٹھ یہاں تانی مس حروف چھ یم چھ پنیو صفات او سچ یمن چھ پنی کے کوالٹیز پنی کے صفات اور صفات چھ دیو قسمو اکھ چھ تی کہ کینچن حروفن چھ کیتھانی صفت کینچن چھ تمیش سا اپوش کینچن چھ تمیش سا اپوش مثال کی طرف پر کان حروف چھ تھود کان حروف چھ مثال اللہ سمجھون کتر کشل پر امی کو اپوزٹ کیا چھو بون آسون یعنی پست آسون اور کیا حروف چھ کیا صفات چھ تیم یمن زید چھ آسن بالکل تی کہیں مگر یہ تن چیز فلال کیا پڑھ صفات یمن کیا چیز ہے زید کس کو چیز لکھت گوڑا ایتن اس اس راستے پڑھے آو الجہرو اپوزٹ کیا چیز الحمسو دویم کیا پڑھے سے حضور راد الشدتو ات کیا چیز اپوزٹ ار رخاوتو اور ایسون یہ درمیان اس میں چیز آخن کیا البینیہ التوسط دنوی جا چھے ناو استعمال جواز دینا البینیہ نا آخ طیب تریم الاستعال الاستعلاء اپوزٹ کیا چھوز الاستفال سوریم شباش نعم الاطباق الانفتاح اور پوچھم چھوزی الاضلاق اپوزٹ چھوز الاسمات اور یہ متعلق چھے کہ علماء تجوید لکھر یہ نسا چھو مخارجن سے تعلق تھا انہیں کہ یہ سا چھو علم صرف سے دیا تو بہرحال آتی یہ نظر دیر انشاءاللہ طیب وہ ان کے چیز گوڑنیت پڑھو یہ سا نام گوڑنی کو اکشیز الجہرو والشدتو یا والحمسو طیب اچھو اتنے ہیچنی پنین کتاب پر گئیس پک پور پر تھونی آدیا الحمس اچھو راتی الحمس مینس کیا چھو پستی آسان اپوزٹ کیا چھو تیر بھائی الجہر جہر مینس کیا چھو بلندی کچھ اتنے کیا چھو بلندی یعنی وضاحت سا پستی مز کیا چھو گسن یہ لیس کونسی شخص چھنا آلو کرن یہ لیس کونسی شخص کیا کرو آلو کرو
آلو کرنے سے زی طریقہ سے آخ شو کرنے تمہیں سو وائز دے پڑھا لو اے یہ وڈیسا یہ شو کرنے جہر آلو کرنے سے پی آخ شو کرنے سے تھوڑا مطلب یہ شو نے کرہ کی دیوان ایک شو کرنے یہ وضاحت سان شو نے سرات سان کت کرن یہ شو جہر کرن کیا شو کرن جہر کرن ہو کیا شو کرن ہوں جو پستی کرن پہنی آواز میں آتا مطلب یہ شنو آواز ہوں انداز تھا ہوں جہر ویلسی نہیں آواز ہوں پہتن کہیں مطلب یہ تھی عربی پرچی ونن الہمسو ہوا پی لگتی السوت الخفی عربی پرچی ونن حمسس آواز ہوں لطر آواز ہوں یعنی لط آواز ویرادو بہی فی استلاح فی استلاح تجویدی جریان النفس في مخرج الحرف عند النطق به طول چوتے تون یاد ہمس سپیٹ اس اصلی مقصد امیق چو کہ جریان نفس یہ لئیس حروف محموسہ چنا پڑھن کیاش پڑھنے سے حروف محموسہ ایتن چوتا یہ شہ روزن برقرار رات کو نا بیان اسی ایسی واضح ہوتا ہے مطلب یہ محموسہ ہم سے کس کس چھو سوئے دی ترس کری بیان شہباز راتی بڑھنے سے فحثہو شخص سکت اف جل جلی اف ایس سنو ہوں کس ککن سنی ایس ایس ککن سنی چکے شہس کن اما میشہ یہ نفس تنفس بریتنگ شہ میں برکر روزن کن نو اف اح اث اح اش اخ اص کوئی مزدور کیا ہے اشا اس اک رات کو رسی من دون پیٹ کات کہ یہ مزدور چی باسد یہ مشنی یموں مز مگر اچھی یم انین اتسن اچھو شاہیتن برقرار بڑیو اک اک ات ات واضح گو تھے سنی گو کلیر خلاص یہ من چیزن الحروف ونکیش یہ من حروف پر بیوناو شباش یہ من چی لکن الحروف المیم ہائی میم و سین حصہ المحموسہ اور یہ تمہیں کیا تھو تھی سانس کا جاری رہنا جریان النفس واضح گو تھی یعنی یہ تمہیں مین چیز چیز کیا شو جریان النفس یہ ایمی ایک اپوزٹ حروف چھو عدو ما وزن قارئ ذی غد جد طلب امیق اپوزیٹ حروف کم کم چاہیسے الجہر الجہر از مجھے کیا شتیل گسن یہ کیا کر جہر یہ جو بلندی عظم یہ جو حروف یہ مو حروف ہو رہی میں اس باقی حروف ہوئی عظم وزن قارئ ذی غد جد طلب ذی غد جد طلب اشرو مانا اس کو کہا سو کہ اس کو کون جو کہا سو حروفن کن کمن حروفن کن یہ میتن اس حروف لکھی چھے یہ مچھے تیم ساری حروف یہ مو حروف ہو ورائی اس چھے بس ہنس مچھے ونس یہ مچھے کنو حرف باقی شنہ حرکن دے ترس بچھو یہ شاہ تراؤن ایسی کن باند کرن پڑیو شاہ شاہج کا کن وع پڑیو عین ملب بع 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 اگری باعی زبر بل بل بض ایچ کرن جریان التنفس کرن بند ام او
او نكيا سبني واو اسي كوس سبني اسي مديه و مطلب حرف شي جهر شي گسن تو چوشن ايش اواز كرن و ز مگر يم يم حروف شي يم كيش كرنيس يم كيش تراون اش يم انو چي كيا گسن يعني يم چي پستي كوني ون وجو وين دب گناز ابتداء مزا سي لازم پڙيسن رات کي فوك دونيچ فوك باليس يا كمش کوس بير تاريخ سو كوينا فوك مستور فوك مستور جيل فوك شنير چا گڈ گيوٹ يل فوك جا چي دشتي كيا گسن سوتن شنو سوتن سيم چي گسن كمن اندر يي شكل محموس اندر مگر جهر مچ ني گسن صراحه روزه ته يادي ويي محروف چي المجهوره يم كه چي المحموسه اق تلس پڙيو اق طيب ار اي كان تي عرب گستي مطلب يم اپوزيت چي يي اشتون زت مز ياد اشرو مشكل گه واجه گوت هس الحروف المحموسه يمن دچ پستي اسن يمن مچ آواز هوند شاه آسانی سان پکن ٹھیک پٹ خوب اور یہ بلندی شہر پاسن یہ من چیز الحروف المجهورة واضح گو تھے نہ یہ چھ مشکل کہ انسان دپت مجھ میں ممبر ات پڑی محموس آس تو مجرو مجہور آس پٹھی مطلب صرف کر تیوت چھ مسئلہ کہیں یہ مطلب تنفس آسانی سان پکن محموس اندر اور مجہور اندر چھ تنفس آسانی سان پکن کہ as compared to محموسة الحروف محموسة فحثه شخص سكت واذا قلت هذا فحثه شخص سكت نعم أما بدك شيء دويم يبلغ دويم حروف عظم وزن قارئ ذي غض جد طلب يبلغ دويم حروف هذا يمكن بيك أبوزيت شيء يمين نعم يمن مش حمس يمن مش كشو الجهر يمشي الحروف المحموسة الحروف المجهورة نعم سانس کا جاری رہنا یتن کیا تیل گسن یتن چھ امکن یتن چھ جریان نفس گسن اسی بالکل تکی نہ مطلب یم حروف چھ نیرن قوت سان اس کم سان نیرن قوت سان ہوت نر چھ گسن تنفس در کمی نہ الحروف الشدیدہ کس کس حرف چھ سان وچ اس لیے گڈ سہل مزے اس لیے گڈ ہمس سہل مطلب یہ تو نرمی چھ مطلب ناٹ نرمی اس اس کو سرو تیل پہلے کو الرخاوہ مس کیا حرف چھ سی اگر جی اتن اس لیے اکثر الشدہ حروف کہ تم چھ کزتانی حروف سہولت موجب نہ سہولت موجب مطلب وان لوگ ہے کم موجب اس تو کن اپوزیشن گسن گسن اس کے اپوزیشن ان دی سنس کی اس تو کوئی نرمی گڈ لکھنا پت کے لکھ یہ بلندی والے حرف ہے تم لکھ پتہ گڈ لکھ اس پستی والے حرف پت کے لکھ بلندی والے حرف پستی والے حرف سے کم رل نس رخاوا والے حرف یعنی یہ شنا مطلب یہ شکر سہولت پر اس لیے کوئی رخاوا تاکہ اس گسن پریشانی گسن کی ہیں امیک اپوزٹ کو چھو الشدہ یمن کس درمیانی روزن اس کو اشدہ یتس یس توسط چھ البینیہ کو یش گس ترین پارٹن مز تبدیل طیب شدت الحرف کس کس چھس نعم اور شدت کا چیز عربی پڑھو شدت ويراد به هذه الصفة في الاستراء الانحباس الصوت في المخرج خوتن كيوس ايسوس حمسس مزغسن جريان التنفس جريان النفس يتس شو غسن اسي شد حسمس انحباس الصوت يشيش اواز رتن يعني يتن ونس يتن يتن ونس يتن شو اواز يال تراور يتس رخاو اسمس تشو واز غسنس كوس كوس حرفش الرخاو كاروف الرخاوة سمسيونش خذ غث حظ فض شوس زي ساهن خذ أخنا خذ
غثة. خذ غثة حظ. أشي كارين كونسنتريشن كي يتد مگر أشي كي أم موجوب أتسن تاكي أشي كي نارم تسولة دين پانوين للوڑي حظ. فد شوس. فد شوس زي ساهن. زي ساهن يمن كيا شي رخاوا سندر آواز برقرار رهتي هي سور چیز کی یتن یمن سمپلی سمجھ تا شی واسہ کس کتن ہوتن کیا اس سانس برقرار رہتا ہے یتس کیا چھو آواز برقرار رہتی طيب اپوزٹ کچھ یمن دل اشد تا تنس کس کو حرف چسیون اجد قطن بکت اجد قطن بکت رات گڑو چھو یم شاید بند کرن آواز پڑھ تو رات پڑھا ویسی بی سا اگر بی حمزہ تھا گوڑے ساکن پڑھو بی سا بی سا بی سا یہ چھو شدوک لفظ چھو پڑھ دیوان ایتی اینڈ تی گسن بی سا بی سا رات پڑھا ویسی اگر بی جیمز پڑھ کر گوھر بل کیس اج وانچ تے پسو قلقلہ کرن تان کم اس قلقلہ تے سمجھن خطر پڑھیو ای ایشہ تھوز آواز نبر تراو مجھ ترون دیس قاف دال اد اد اتش بند کرنی اگر اوشو شاہ تشو بند کرن یلیس اوی دالش کر کمیش کات تب سات اسی مجھور ہے تب سات کل میں کیا باندھیں شاہ ونجس کرنم آواز تی باندھ کوئی کیا شتے حرف شدید ہے گو دال چیسی شدید آتی مثال دال چیسی مجی ہو رہا تھے سو دیو نا یہ مجھور اپنی اتنا ہوتا ہے مثال کوری میں شاہ بھر گوڑ کے سوال یاد شاہ کی کیسی انسان رہی شاہ سے پڑھی سو رہی تا مجھ نہیں دیا اچھی جہر پڑھو گوڑی جہر چھو تیجے چھو شاہ ترہا ہونی اللہ مگر یہ دن کیا چیسی یہ دن چیسی شدہ سپر آواز رہا ہونی اللہ مگر شدہ چکے قاف اب سوڑ چھا بند کسن با اب پاس کرتے اب پڑیو کیف تتا کیف اس کیف چیز کرو اوچو کیف چیز حروف ہی محموس آمد یہ کیف چیز کرن کو شاہ چیز یہ لطرہ ہون اور یہ لیس بھائی پچھو رات تکو ریب آئیسی پڑھیو اک اک ابتدا چھو کیفک شدہ مگر انتہا چھو کیفک حمس ابتدا چھو کیفک شدہ انتہا چھو کیفک یہ آواز پوچھنا شاہ تی پوپا نہیں بھائی کنی صدیقہ تھا تو پڑھیو اک رات تکو ریسی بیان کیفت تا کیفت تا یہ مجھے باسد یہ مجھے ساسین جہری ویل حرف ہوتی نا حر پتہ کریس رات تی بیانی مگر اچھو ورمو تھے نا ای زانو کی یہ مجھے اصلی جہر ویل مز یہ مجھے حمس ویل اندر مگر وانچی ویت بھی بیٹ بھی جہر ویل سی یہ مجھے کہتا نہیں رانگا روٹو بوتن تیتری ہے مجھے گو تیس ندکہ سے تو تعلق کی من حمسر سے مگر یہ دن چھو یہ من وانچ صفت اخلاب دیون شد ہوچ کہ یہ سوچ انسان سے آواز بند کرن مگر وہ اندھے بھی کیف حاصل چھو میں ہوتی کرن یل اگر آز میں خوم حروب چھو کم حروب یہ میں پڑی فحثہو شخصن سکت تیم حاصل چھو میں شاہ تراؤن یل تاتمہ ساسو سیتی اور یہ شاہ یل تراؤن حروب چھو تیم حاصل چھو آواز یل تراؤن حروب تی کیف اس کیس گئے بھی پرابلیم اصل چھو کیف تتا تیم زحرف یہ من از ابتدا شدت چھو مگر انتہا کیا چھو انتہا چھو کھمس مجھو تے پڑیو ایک گو آوازی بند شاہتی بند مگر احمد کیسے اس کرن اسی کھچنے سے کرن
امی کی وجہ چھ اسی کیا بناون یس شاہ چھ تراون یل امی کی یل تراون کی وجہ کیا چھ بنائی ہمس کو اوے چھ ونن ابتداء الکافی شدت وانتهاؤها الحمس ابتداء الكاف والتاء شدة وانتهاهما الحمس وهذا go there pretty well أك go ابتداء يبان تبني هذا تكيد يقول شيء جهر ده بس تبشاش غورنيش أميش يس أنداز أك أت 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 وجو أت تيل ده غورنيش بنا أت إيش هو ده كارن شاطر هواز غسنج باس پتہ چھو تھی پاس کیا کرن آواز گو یم سات ابتدا مز بند کرم آواز تھی یہ شدید لفظ پہ امس در بیاکھ اک صفت لبن نیون اس ہمسس مز یہ داخل کور تو سمجھ ون گو یہ دن کیا چھو آواز برقرار رہتی یہ دن کیا چھو آواز بند ہو جاتی ہے تو واضح گسنی مطلب کلیئر گو تھی حضرت امہ پہ چارٹ اکیلا کن یس مجھے پتہ تھی ورنہ پانے اک اک حرف حساب یت حرفس مز کس کس صفت چھ لبن یون مثلا ون دپہ تھی ون حض خا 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 تبھی خا حض محموساتی خا حض رخاوات چھنا خا سہر مس کیا لبن پڑنے سے رات عید محموسا گو اکسی حرفس مجھے کس صفت لبن یون کت پہ وہ فی الحال نا فی الحال وچھو تھی ون اکس حرفس کس صفت لبن اچھا پانچ اپوزیشنز چھنا کم از کم پانچ مطلب کم از کم نہیں کی یل صرف ضدن ہز کرنا کت یہ ضد ہے گو پریت اخ حرف امس پانچ صفت چھنا سی کت حرام تھی سمجھ ٹھیک تہ سمجھ کن فی الحال نمو اس کس یہ ضد چھنا ضد یم کس چھ اس یم کس صفت چھ اس پانچن صفتن من چھنا اڑ حرف یمن اخ قسم چھ بیاکھ اڑ گو اس ونو پریت کان حرف چھ یمن صفات متضاد چھ یمن صفت چھ پریت کان حرف چھ پنہ صفت سا گو اکس حرفس من چھ پانچ صفت لبن یون یہ نہ سیدی کت پریت اکس چاہے پتہ تم ہم طرف سا یون لبن یا یم طرف اکسی مز من سائملٹینیسلی دونوے لبن کی گو پریت کان حرف چھ اس کیا اور ون یم سات صفاتی غیر متضاد یہ اینڈس پتہ انشاء اللہ پڑھن تتھ مز تہ اڑین مطلب تتھ مز تم سی پتہ ایڈ گھن زز ایکسٹرا بس سہ پڑھو تم سا انشاء اللہ طیب کلچ بڑی بیت کیا گھن اتن وذالک انه لکمال القوۃ انحصار وطبیعۃ الحرف الذی یراد تولده ينحبس الصوت في المخرج انحباسا شديدا ثم ينطلق مع انطلاق الهواء ولذلك كانت معدم الحروف مجهورة ما عدا التاء والكاف فإنهم عدوهما مهموستين مع أن الهواء في بداية النطق بهما ينحبس وفي مخرجهما مع انهباس الصوت ولكن لضعف هذا الانهباس لم يعتبر جهرا دبن انا اذا اسم بيان كون كي كاف تتايا سشتم زهرفا يمنز ابتداء اسي شدت چي گسن اور انتها چي گسن حمس تم چن اس ام موجب جهر والے حروف مز گسن استعمال کی کیا ابتداء کرم شدت مگر انتها تم چن شدت انتها کیا شتم حمس واجہ گوتے اس وضاحت سہل موجب تھے بڑی کرن انا یہ تبر کے بیان کرا یہ گوتے کلیئر کرس مچ اشکال ون مز ام پچ اسی بینیا اگر تے یم حروف تے یم حروف رلایو اد لبی گوتے پانچ حرف کہیں کس کس لین امر لام نون عین میم را آواز برقرار رہتی ہے آواز بند ہوتی ہے یہ شو رخاوا اور شدت کے درمیانی یعنی لام تو نون لام چھ صحرف اگر کان دپنا دپ نا یہ مطلب نہ ات مز رخاوا پور تو نہ ات مز شدت پور تھی پڑھو اچھا نا ونکس آواز ہز کت کر پڑھو ال ال تل زوٹ پڑھو اگر پڑھو نا مثال اگر بہ پڑھا ونکس مثال کے طور پر ایس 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 ال تو مطلب سرحد پڑھ دے
لام ہیک تے زیادہ مگر تشی دبرو ہو جات مگر کھیش میں کی مشی مطلب مشین سے ٹھیک ہے سا چیز تے یہ چیز آ کا چے مطلب تو مشی پانی کر دے تقریو نون استی ان مطلب وجد ہے گناہ کرن تو چھ گناہ کرن ان مگر نون کی مخرج چھ نا یہ چھ نو پانی آواز تیسا زیر یلے ترا یوت چھ کھچ تو تا تے سیم چیز اینستی ہے وا یہ چھ کیا چیز تو آواز دیون پر ایم پچھ بنے وجاد نہ یوت نہ کی میمست راست چھ ار وجو تبڑی ار اگو غلط سر کرن بہ اگر تے پڑھنا مطلب مخارج اصول تھا ار تبڑی مخارج لاز مطلب یت مس تکرار میں یت مس تکرار اگز تو دی کڑی تھا مطلب را گزن ار یہ بی ایتی پانے تبی ایم برونا ہے کہ بگس تھا کہ گو باہ شو سے رکھا واسط شدت درمیان پڑھنس مچ نہیں پریشانی کہیں پڑھنس مچ بالکل ٹھیک پڑھ صرف صفات ہند لحاظ ذہنس مجھے یادداشت تھا کہ امی صفت اس لام نون عین میم تو را ات مس کس صفت لب یہ بنیا طیب ہوتن ات اندر یل کت گسو فحثه شخص سکت تات مجھ لن عمر اس یم حروف ہی مجہور کیا یعنی شاہ چھو تھی دن یل تر پڑھو ال ان ام ار شاشن یل تر مگر آواز کیا کر آواز یل تر مگر تیوت نی یوتہ میں حروف رخاوش یل تر تہس مجھے یعنی یہ تھوڑا یم کھوت ڈیل کرنا تہ پتہ اصلی حروف رخاوا حروف رخاوا تمن اندر تھوڑا یم کھوت یت علاوہ پہم گسن وجہ گو تہ سوری یم کھوت کم پہم گسن تمہ موجوب آمت یت تو یت درمیان لن عمر یم پانچ حروف تھو یت اندر ہن سا آواز تھی تیسا یلے روزان یت پہ تھی رخاواس مجھ روزان اور تیسا چھن بند گسن کی یسا شدہس اندر چی گسن نا اور یمن کیا حروف چھ ون یمن کیا چھ ون تیل الحروف الرخاوة ار اچھ لکھتی الرخوة تیسے لکھنا الرخاوة تیسے لکھنا نا اور یمن کیا چھ لکھن الشدیدہ الحروف الشدیدہ نعم اور یمن کیا چیز لیکن الحروف المتوسطة یا البینیۃ البینیۃ تو کیا تو یاد ذہن اندر اختصارا کہ حمست حمست جہر کا سے تعلق تھا شاہ سے شدہ رخاوا بینی یہ کس سے تعلق تھا آواز سے یعنی ساؤنڈ برقرار روزن واضح گو تو امہ پتہ کیا پڑھ اس رات اختصار سا الاستعال یا الاستعلاء اپوزٹ کیا چھ اچھا اچھا نعم ال استفال استعال چھ پر استعال کا کس کس حرف چھ خص ضغط الحروف المستعلیہ مجھے یہ تعلق کیا سوچ سب مختصر پڑھ یاد ہاتھ سے تھوڑا یاد رپیٹ مجھے کرنا تاکہ تاریخ یاد حمز جہر چھ کس تعلق تھوڑا خاص شاہ سیت اور حرفن ہند شان ہندی وجہ چھ حرفن ہند ظاہر یا پستی یون اس لب شدہ رخاوا یہ چھ آواز ہند جریان صوت آواری ہند برقرار روزن یا آواز ہند برقرار نہ روزن سی چیز گسن اگر برقرار روزن آواز کہین تیل چھ شدت اگر برقرار روز آواز تیل چھ رخاوا اگر تھوڑا درمیانی درمیانی گو تیل چھ بینیا لین عمرس پہ میں استعالس کیا چھ اصل مقصد زبان کا اکثر حصہ زبان کا اکثر حصہ تالو کی طرف اٹھتا ہے زبان کا کس حصہ یعنی معظم اللسان اگر تجربہ زبان کا زبان کی جڑ خاص کر چیز کا مطلب زبان کی جڑ
وۄنۍ دٔپِو تُہۍ نہ حظ اَسہِ نے باسنٕے تُہۍ ہیٚچھِو ساد پَرُن، یہِ چھُ پوٗرٕ پَرُن، اَتھ منٛز چھَنہ یہِ صِفت پوٗرٕ پَرنہٕ کہِ وجہ گژھان، تُہۍ پٔرِو ساد مہٕ پٔرِو پوٗرٕ کِہینۍ، کیازِ ییٚلہِ تُہۍ پَتہٕ چھُو نہ الف تہٕ دال پَران وَرٕ بوٗزِو، أسۍ چھِنہ پَران ساد، اکھ مِنٹ حظ، یہِ کیاہ چھُ لفظ اَصٕل کُس چھُ مےٚ یَتھ منٛز، یِہوے یوتَن ییٚلہِ اَکثر طلاب چھِنہ پَران سُہ چھُنہ پَنٕنۍ پٲٹھۍ ساد، سُہ چھُ اینڈَس کَنسَنٹریشَن کَران دال کِس مخرجَس پٮ۪ٹھ، اہن حظ سُہ چھُنہ دَپان نہ حظ مےٚ ژےٚ ساد ووت مےٚ پوٚر ساد، سُہ چھُ ییٚلہِ أسۍ ساد وٕچھو یہِ چھُنہ الف تہٕ دال اَتھ منٛز موٗجوٗد، ییٚلہِ أسۍ حجہِ کہِ لِحاظ پَرو سُہ چھُ اَتھ منٛز الف، اَتھ منٛز آو مےٚ جوفی تہِ، یہِ چھُنہ حرفہِ جوفی تہِ الف مدا دال زبان کی نوک ثنایا اولیا کی جڑ، مےٚ چھُ أسۍ چھِ واریاہ طلاب چھِ أسۍ وٕچھان پانہٕ ؤنۍ کیاہ گژھان چھُ، ییٚلہِ کٲشِر وَنان ساد چھِ حرفہِ مُستعلی، اَتھ منٛز حظ چھُ زبان کھوٚکُن کھسان تالَس کُن کھسان، بٔلکہِ معظم السان چھُ تالَس کُن کھسان، خاص کر زبان ہُنٛد پٔتِم چھُ کھوٚکُن کھسان، سُہ چھُ ییٚلہِ سُہ پَتہٕ چھُنہ دٔستی منٛز رُکان یہِ کوتاہ پیوٗنٛتُے چھُ یہِ ساد پَرُن، اَمہِ پَتہٕ چھُنہ اَصلی کَنسَنٹریشَن کَتھ پٮ۪ٹھ چھُ پَنٕنہِ حِساب کَڑان، سُہ چھُ دَپان نہ حظ وۄنۍ چھُ ساد، سُہ چھُ پَتہٕ وَنان نہ حظ یہِ زبان کی نوک، نہ حظ ژےٚ دَپیو نہ وٕچھ پٔتِم حِصہٕ کھسان تالَس کُن، نہ حظ مےٚ زبانہِ نوک رَلے سنا اُلیان، سُہ چھُنہ بوٗزِتھ دالُک مخرج گژھان، تۄہہِ چھِ مےٚ گژھان ترٛٲیِو یہِ ألِف تہِ ژٔٹِو یہِ تہِ ژٔٹِو دال ژٔٹِو أسۍ کوٚت گژھو، پٔرِو تُہۍ خٲلی ساد نہٕ کینٛہہ خٲلی ساد زَبر تھوٚو گَرے، یۄس تُہُنٛد زٮ۪و چھےٚ نہ زٮ۪و أسۍ چھِ پٔکی یِتھ پٲٹھۍ گژھان، سۄ چھِ زٮ۪س بَچان حظ، یہِ چھِ پٔتۍ کِنۍ کیٛاہ کھسان، یہِ چھِ کٔشیٖر پٲٹھۍ یُس اَمیُک تال چھُ یہِ چھُ کُکُن گژھان، یہِ چھُ تھوڑا ہیوٚر کُن کھسان، اَتھ چھِ اَوَے وَنان اِستی اعلیٰ، یعنی چھُ اعلیٰ پَتہٕ اِختیار کَران، کیٛاہ چھُ کَران حظ اعلیٰ پَتہٕ اِختیار کَران، تَلَس پٔرِو تُہۍ پٔرِو خا ساد داد غایِن تا تاہَس پٮ۪ٹھ چھِ باسان سیوٚد اہن حظ حظ ییٚتٮ۪ن رَلیو اَسہِ، کیٛازِ یہِ چھُنہ اَسہِ یِوان الگ حروٗف اِتباق کُمِس تہِ قاف وا، وٕچھو ییٚتٮ۪ن چھُ اَسہِ یہِ چھُنہ کہِ یہِ زبان ییٚتٮ۪ن چھِ تۄہہِ زبان کی جڑ زیادٕ، زبان کی جڑ چھِ کُکُن گژھان اَسہِ تالوں کی طرف اُٹھتی اِستعالَس اَندَر، یِم اَمہِ وَرٲے أسۍ حروٗف چھِ باقٕے تِمَن منٛز کیٛاہ چھُ گژھان، تِمَن منٛز چھَنہٕ ٹوٹَل زیٚیہِ ہِنٛز جَڑ ہیوٚر کُن کھَسان، تِم کٕم کٕم حرف چھِ اَسہِ یِم حظ حروٗفی اِستعلا وَرٲے چھِ اَسہِ یِوان، خُد سَد دۄختِن خٲطرٕ چھِ اَسہِ وَنان سَبَت عِزُ مَے یوٗجو وِدوٗ حرفہوٗ عِد سَل شَکا، سَبَت عِزُن مَے یوٗجو وِدوٗ حرفہوٗ سَل شَکا عِد سَل شَکا عِد سَل شَکا، یِمو منٛز چھِ أسۍ تِم حروٗف یِم نہٕ یِم چھِ حرف اَسہِ باقٕے کیٚنٛہہ آسہِ اَسہِ سٲری نام سَبَت عِزُن عِزُن مَے یوٗجو وِدوٗ حرفہوٗ عِد سَل شَکا عِد سَل شَکا، پٔرِو زَبرِ یوت ث ب ت ع ز م، تُہۍ وٕچھِو نوٗن پٔتۍ کِنۍ چھَنہٕ زبان ہِنٛز جَڑ چھِ یہِ چھَنہٕ ہیوٚر کُن کھَسان بِلکُل تہِ کِہیٖنۍ، اَمہِ باوجوٗد پٔرِو تُہۍ خا وۄنۍ پٔرِو تُہۍ مطلب پٔرِو خا زَبرِ یوت سا ط غ ط ق، وٕچھِو تۄہہِ چھُو نہ حظ دُہاک مۄکلٲے زبان کی نوکُر ثنایا اللہ کر، ٹھیٖک چھُ مگر پَتہٕ دِمو تۄہہِ بٕتھِ کِنۍ چھُ یہِ رٔلِتھ رٔلتھٕے مگر پٔتۍ کِنۍ کیٛاہ چھُ یہِ زبانہِ جڑ تہِ ہیوٚر کھَسان، تُہۍ پٔرِو تُہۍ وٕچھِو
تقریر ض هوی تقریر چند زیون اگر از اکسری کردن مطلب این زیون دوست داشت کس پرچه ازی زیو ایسیس کدری کوکن کسید اشنا فوتوز دی کمی که زادیک پور پڑی که میشه انشاءاللہ ایکوٹے بازی ماں دوشو پاس انشاءاللہ سراحت گیا تھا وہ استعال کیا شد وننی یہ بن ٹھیک ہمچ موٹی لفظ ہمچ پڑھنے ویچ زیو پیتی بھی اسو کوکن کسن تالس کن کسن واضح گو تھا اور یہ من استفال اندر چیز کود کسن اور ہمچ موٹی لفظ بن تمی موجود پڑھنے ہم کچھ کیا چھو پڑھنے موٹی لفظ بن تمی موجود پڑھنے خا سا دا غا طا قا ضا الى اخره خاصه ضغط قذ وهذا قلت هذا حروف استعال ما يصير من بريد ايش بريد حروف استفال نعم زبان كي جد اسمه وين هذا وين زبان كي جد يا اور اكثر حصه اكثر حصه تعلق کی طرف اٹھتا ہے کمان اندر پورن مز اور باری کر مز کیا شو یہ میں کا اپوزٹ زبان کی جڑ تعلق کی طرف نہیں اٹھتی زبان کی جڑ گوہ کلیر تو تھوڑے قدرے ہز احمد کچھ اس لاسٹ رکھن اور ہمان کیا چیز بنا الحروب المستعلیہ ہمان کیا چیز بنا مستفیلہ المستعلیہ یہ تجلے کی تکار نہیں لگن الحروب المستعلیہ وہ اگر کہتے ہیں کمہ چھو حروب مستعلیہ سو قصہ دقتن کر اور اگر کمہ چھو حروب مستفیلہ المستفیلہ بازہ گو دے ہیں شو مجھے پڑھے سنا اور اشوانی دن بیاخ سوریم الإطباق إطباق شو صون لفظن پر گسن كذن لفظن پر گسن كذن پر گسن صون پر لفظن پر گسن سكوز كوز لفظ چاسي نعم إيش إيش حروف مستعليين اندري صورن لفظن زيادة تذر عمود دين إطباق تذر كم لاجن مطلب إطباق شونن لپتنا ملن سیدھا کس پر ات کے چیز لیکن مخرج پر یہ نہیں ہے پانون جوڑ سا تا ست زا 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 یہ بھی نا زی ایسے ات کے چیز پر اطباق یہ کیا شرح لن وسط زبان تالوں کی طرف تالوں کی طرف تالو سے لپٹتا ہے پلس دے بچھو پڑھو تا تایس کیا مخرج تایس تا شباش زبان کی نو کو سنائے علیہ کے گھر سے تا پڑھو اس نے توی پور پڑھنے سے پڑھو تا تھوڑا کہ جو پاز ابتحاس مزی تا تو یہ تا پڑی مگر آواز کرتی نہیں کہ پت کر جو آواز تا تو جو بازن چود چیز زیو کا سیدن چپ کے مجھے تو جو بازن تا وستی زبان چیز چود کود گسر وستی زبان چیز چود تالا سید میں چپ مجھے شو تا گسن چیز پڑھو زی ایسی ہے پورچنا بھی پڑھو پڑھو ز کیا ز کو اچھو ونن حروف مستعلیہ یہ مچنا ہے سات تیمان درچ استعال یعنی زبانی جار چھو کود گسن یور کسن مگر یہ من اندر چھو چوار حرف تیم یہ من اندر زیاد استعال چھو گسن اتمن چھن پیتمیوت زیو کیا اتمن چھو مزمی زیوند پورشن تی کسی ترالن تالسی ترالن واضح کسی کسن تلس پڑی تای ساد سا سا تاکر مطلب سود کر رہے مطلب شکل بشو پانی زیجی سا زا
اتے جو بجے پونی اسی دباو سان نملے دعا دو مخرج پڑمتن یو زبان یو اسی کروڑ چھ سچ اسی ایمن مسوڑ سیت اندر ڈاڑ سی سوری ناٹ مسوڑ ڈاڑ سی کیا کرن چن پے دباو سان اس رلاوین ہز اور اس پانی زیو تہ کوت گسا تال اسی گسن چپ لفٹ تھس تس پڑیو ضاد ض ط ض ژور حرف چھ استیم صاد ضاد طا ط ض یمن اندر اطباق چھ گسن یعنی اطباق کو کیسے سی صراحت سان چھ سیون سو کیا گو وذالک انه تزيد درجة الاستعلاء في أربعة أحرف صورا حرفا من شو استعلوه لول زاد هور قسر كات كتمز الصاد والضاد والطاء والضاء حتى يكاد اللسان دبن قريب چه لسان أصن ينطبق على حنق الأعلى يوسا يسي هرم طال چه أصن تحصيد كاش يسني كارو انتباق يعني لبتون چه يسني كاسي تحصيدين وينحسر الحواء بين اللسان والحنق او دس ہوا شنو نیرن انحصار یجعل الصوت في هذه الارض قويا دبن یس زیت تال منچ بس کیا نیرن پت آواز ام کی وجہ چھو قوت سان استعلاء یہن درجی ہاں تھود گسن طا ضا صاد ضاد ام ورئیم باقی ساری حروف اس روید سورو ورئی تم کچھ کچھ اس من اخذ وجد ساعة يعني يخص شلون انفتاح الان الانفتاح تدين كيف يصير قسم وجد من اخذ وجد ساعة من اخذ وجد سعتن جی یاداش موجب تھوڑا اس پچ کر رہے فزكى حق له فزكى حق له شرب غيث شرب اوپر دامز پڑھیو تو طيب یم حروف چھ اسہ کم حروف یمو ژور ورے یم اسہ باقی حروف سری چھ بچن وجہ گو تھس یمن مزہ اسہ کم حروف تہ حروف مستعلیہ مچ نہ ترے بچن یم مز قاف خا تو غین تم تہ چھ حروف منفتح کتھ پٲٹھۍ تمن اندر چھنہ وسطی زبان تالہ سۭتۍ چپکن یمن مزہ وسطی زبان تالس کن مطلب قریب آسان اس لپٹی یہ واضح گو تہ مگر امی معلوم گو تم گھن باریک ونکس باریک پورچ کت کر کران ہوتین زیو ہور کن کھسن نس کھین کھس کھان یہ گھن نس کھس کھین یہ کھس پنچہن حروفن ہمن باقین کھسن ورن اہن خلاص تم ثور مطبقہ یم کیا منفتح ہم کیا الحروف مطبقہ الحروف المطبقة وريم كيشي طيب زبان وسط زبان تالو سے وسط زبان تالو سے لپٹتی ہے اذن کیا گو وسط زبان تالو سے نہیں لپٹتی ہے سرحد گئے تھے ایسے واضح گو تھے ایسے ويم كيش الحروف المنفتحة الحروف المنفتحة وسو شيء مو صورة ولا شيء صفات الحروف العربية التي لها ضد التي لها يعني تيم حروف من كاشو زيد قو اسمه صورني حروف ما شو اتباعي ولا بنا باقي ما كاشو ولا بنا انفتاح خلاص جنا اپوشن واضح گو تے ہز طيب نی تو تے میں لفظ صاد اس کرو پلا صاد اس پٹ کار اخ لفظ پر انسٹرس کان تے لفظ دیتو نی تو تے صاد کس سمجھن خاطر صاد صاد اس مس کس کس
اتھ منز ژور صفت فلال پنے ژور صفتن اپوزیشن کس کس صفت ہے گڈنتھ گڈنتھ چھ یہ ہمس بے کیا چھس بے چھسن رخوا رخاوت میں دوس یا رخوت میں دوس رخاوا استعال اطباق چلے سدی کتھ پرت ایکس حرفت وچ تے پنی پنی صفت پرت ایکس حرفت مدد پے سوچ چور اچھا ایم بجے نش پونچم سہ کیا چھ اسی اس تے کتاب میں لکھی چھ کیا لکھی الاذلاق الاسمات وچو یس تے تن چلے کوئی شیخ دتور سوید الایمنن اس تے تسی موافقت کرن اذلاق چھ ونا رکن گسنس پھسلنا اذلاق فر من لب کس حرف چھ أبيس نسبة كذا رب شيء شنو الشيء هذا فر من لبن وشو أغري سكرنا إذلاق إيش كات إذلاق أميك أبوزيت كيا شو إسمات يعني يشو مراد فيصلنا يشو مراد فيصلنا نا كهي دبن يساسا فر من لب یہ کر پریشانی اس دپا یم شہر پاسا چھ مخرج اندر سودی نہ سے رکنی گسن پھسلن یم اسا چھ زیت مطلب وٹھو س یا حروف مخرج اندر تس پ یم چھ پھسلت نیر مگر اصل چھ ڈاکٹر سوید ایمن چھ دپا اتنا س چھ تعلق تجوید کس مخرج علم سیتن یا س چھ کم سی تعلق تھا علم صرف سی لیو دیم تھوڑی کم حروف ایتی مطلب اف ون دب کا ناز میں سمجھی پزی پڑی یہ مطلب ذہنس مز تھی پتہ دبا نا بھائی رلاون بھی تیل پتہ رلاون اسی تو میں کیا سمجھ نا یمن گئی رکن ہمن گئی رکن کہین مثال پڑھ تو فا اف ار ام ان ال اب اب ایت کم حروف درائی تیل باقی یہ میں تیجا حروف چھے تمن انت اگر لکھو تے مخرج یعنی یہ جمع سوچ مطلب ما عدا هذه الحروف ما عدا هذه الحروف یہ مغروف ہو ایسی ورائچ تمن مز کیا چھ گسن طيب تمن مز کیا چھ گسن یمن چھ ایت کو تلس کر کان لفظ مثال کے طور پر تا پڑھو ب تا ب دوبکه باس اسو چیز لاګی جوړ کینی گسن با دوبک تا دونه مې باسې نه تیز فرق کی مولی سو بونی پوزي ته زمې کې سمجھو وین کین سټوډنټ اقرار دې په ناز چھ مگر اکثر علما ته دین دبن جما سره پړو دې ازلاق ته اسمات کیزي یی نه سوچ یی تجوید سي تعلق تھاون جات مونږ یو دی امزانی کی یمن اندر اسو چھ یی پھسلن پن آسن کث مس اسوی چھ سکه سم پڑھنس مس چھ نه یی مس رکن کې شنو دې سی واتن بول اس بار بار ویسے تمہیں تھاپ کرے مطلب یہ شارف ہسا چیز سب باقی حروف مجھے مقابل کیا گھن رکنی گھن لمس گھن بون وس یعنی یہ ادائیگی بہت یہ اس پرابلم کھین کی کتاب پڑھن تم سند مطابق ات پہ زیادہ غور خوص پریشان کر کوشش کر کہین طیب ون ہوں یہ کر فرم لبن یہ مجھ صفت لب اضلاق اور باقی مجھ کیا لبن اسمات